پھِر سا۔ پھِر یُکُن، پھِر یُکُن۔ پھِرُن، پھِرُن۔ ہے، اورٕ ہا چھُے چیٖن، یہِ ما ٹھُکناوِ وایرس، کپٲرۍ چھُکھ پھِران؟ اچھا، اچھا، سوری، سوری، یپٲرۍ، یپٲرۍ۔ پھِر یپٲرۍ، آے شاباش۔ آ۔ ہے، روٗس سا کُن گٔے، روٗس سا کُن گٔے نوکھ۔ یہِ ما ٹھُکناوِ اورٕ گول کینٛہہ؟ شاباش، دٔچھُن۔ کھووُر۔ ہے، یہِ کیٛاہ سا اَکُے وَن۔ اَن کھووُر، کھووُر، اَن کھووُر۔ ہے، مےٚ آے کَشَن گۄڈٕ یَپٲرۍ، یو۔ ہے، کَشَن دِتا مےٚ۔ دِ یَپٲرۍ تہِ۔ آ، وۄنۍ یی وَتھ ہِش۔ وٕچھنَے، وٕچھنَے۔ رَٹ۔ مُلٲزِم لوگمُت۔ رَٹ سا، رَٹ سا، رَٹ سا۔ دٔچھُن پَہَم، دٔچھُن پَہَم۔ تھوڑا، تھوڑا۔ پھِر کُن، پھِر کُن، پھِر کُن۔ اورٕ چھُ چیٖن، اورٕ چھُ چیٖن، یہِ ما ٹھُکناوِ وایرس۔ پھِر، پھِر، پھِر نوکھ یُکُن۔ ہے، اورٕ چھُے روٗس۔ یہِ ما ٹھُکناوِ گول اورٕ۔ رَٹ، رَٹ۔ ہے سر، سر، ہے ژٕ چھے حظ تگان وٕچھُن ژٔنٛدٕر کِنہٕ نہٕ؟ ژےٚ کوٚرتھس بہٕ تہِ پاگل، گرا ہوٚکُن، گرا یِکُن، گرا ہوٚکُن، گرا یِکُن۔ او بیکلا، مےٚ چھو 30 ؤرین ہٕنٛز ایکسپیرینس، ژٕ کیٛاہ وَنان مےٚ یہِ؟ تھاو نوکھ سیوٚد، رَٹ۔ پانَس تگان چھِی رَٹُن تہٕ مےٚ کھالان۔ رَٹ سیوٚد۔ رٔٹِم حظ۔ پھِر یُکُن، پھِر واپس۔ پھِر دٔچھُن، دٔچھُن۔ پھِرُم حظ۔ پھِر کھووُر۔ پاگل حظ کوٚرتھس۔ پھِر سا۔ أتی رَٹ، أتی۔ أتی۔ ژٔنٛدٕر آو اَتھِ 9:30 رٲژ ہٕنٛزِ۔ یہِ سوزَے بہٕ گۄڈٕ۔ سوز حظ یِمَن ای میل۔ کٲشُر فنٛد باز ٹیٖمَس۔ کٲشُر فنٛد باز ٹیٖمَس۔ یِم ٲسۍ یہِ وَنان کٲشِرۍ، یہِ اوس اَنہِ ژٔنٛدرٕے اَتھِ، صُبحَس چھُ روزُن روزدَر، یِم تہِ ہَن پَتھ پَتھ اَتھ۔ گوٚو ہا۔ وَلہٕ حظ، تیٚلہِ أسۍ حظ نیرو۔ أسۍ حظ نیرو، پَکو۔ او ڈیڈیا۔ او کیٛاہ ہو؟ وۄتلُکھا مےٚ سحرَس کِنہٕ نہ؟ او ژےٚ کھیٚتھ مےٚ مغٕز، ہَتہِ لَٹہِ ووٚنمَے بہٕ تُلَتھ ژٕ سحرَس، ہا ترٛاو آرام، ترٛاو آرام۔ ہے، آز کیٛاہ پٔتہِ ؤری تہِ کوٚرتھا می، پَتہٕ تُلتھَسٕے نہٕ۔ او پٔتمہِ ؤری اوسُے نہ ژےٚ صحت خراب، یہِ چھُکھ ژٕ ہَٹا کَٹا، یہِ اوس تُلَتھ بہٕ ژٕ۔ مہ ہےٚ پریشٲنی، ترٛاو آرام، زَن چھُ روزُن دُنیاہَس منٛز اَسے یوت روزدَر۔ وُنہِ چھِ 5 گٲنٛٹہٕ، ترٛاو آرام۔ نہ، بہٕ نہ شۄنٛگہٕ نہٕ، مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ بھروسَے۔ او، بہٕ ہا چھُس وَنان، ژےٚ کھیٚتھ مےٚ مغٕز، مغٕز ہا کھیٚتھم، تراویح پٔرِتھ آے نہ یِتھَے پٲٹھۍ، وُنہِ بَجے 11۔ وُنہِ چھِ 2، 4، 5 گٲنٛٹہٕ، ترٛاو آرام، پَتہٕ وۄتھکھ آرام سان، رَٹ ٹوٗپۍ ہوکُن، تھَیہِ ہوکُن۔ اَدٕ حظ ٹھیٖک۔ کَر بیٚیہِ پاوَر بنٛد، مغٕز ہا چھُکھ کھٮ۪وان۔ آے ووے، کَر پاوَر بنٛد۔ ہیوٚ کَلہٕ پیٚٹھۍ۔ او ڈیڈیا، او ڈیڈیا، او ڈیڈیا۔ او کیٛاہ ہو؟ او تھوٚد وۄتھ، سحرا کھٮ۪مو، سحرِ آسہِ کھٮ۪مُت۔ او تُلا بوٗسٹ، أمۍ کیٛاہ پاگل ہا کوٚرتھس۔ او پیا کاس تِمر، وُنہِ ہا چھو بجامٕژ 1:30۔ اے تَلا شۄنٛگ، بہٕ ہا تُلَتھ ژٕ سحرَس برابر۔ وۄنۍ تَلا شۄنٛگ، شۄنٛگو۔ پاگل ہا کوٚرتھس۔ ترٛاو نیٚنٛدٕر۔ وقتِ سحر، یو قٲدِر کاکا کھیو سحرو، یو رحمت کاکا کھیو سحرو۔ وقتِ سحر، ترٛٲیِو یہِ شِکس نیٚنٛدٕر، ؤتھِو کھیٚیِو سحر۔ ترٛٲیِو یہِ غفلتٕچ نیٚنٛدٕر، ؤتھِو کھیٚیِو سحر۔ برکت چھو سحری منٛز، برکت چھو سحری منٛز، ؤتھِو کھیٚیِو سحر۔ یو رحمت کاکا، رضا کاکا، أحد کاکا، قٲدِر کاکا، ؤتھِو کھیٚیِو سحرو۔ وقتِ سحر، وقتِ سحر، یو تُلِو شُرۍ بٲژ کھیٚیِو سحر، تُلِو شُرۍ بٲژ کھیٚیِو سحر۔ وقتِ سحر، وقتِ سحر۔ او ٹاٹھیا، او ٹاٹھیا، او ٹاٹھیا، وۄتھ تھوٚد۔ اے کیٛاہ ہو پاگل؟ گول وول تہِ آو، وۄتھ وٕچھِو۔ اے وُنہِ ہا چھَنہٕ کَتھا۔ ہے، یہِ ہا چھُ ڈولہٕ وول یِوان سُلہِ۔ ہے، سُل کَتہِ آسہِ ہا؟ ہے، وُنہِ ہا بجے 4، 4:30 ہا کھٮ۪مو سحر۔ تَلہ شۄنٛگ تام۔ او ڈیڈیا، کیٛاہ چھُکھ وَنان؟ ہے، وٕچھ، سُلہِ چہِ چھِ لایٹ دَزان، یِمو آسہِ ٲدۍ کھٮ۪مُت، وٕچھ ہُمن ریٚش کاکنٮ۪ن۔ ہے، وُنہِ ہا بجے 4، تَلہ شۄنٛگ، 4:30 ہا کھٮ۪مو سحر، شۄنٛگو، ترٛاو آرام۔ بہٕ ہا کَرَتھ ژٕ ہُشار 4:30، أسۍ تہِ ہا کھٮ۪مو سحر، ترٛاو آرام۔ آے ووے۔ زَن چھِ ڈیڈیَس 2 ؤرِین ہُنٛد وُنہِ أنٛدٕر۔ وٕچھ کھرٛۄکھ کیٛاہ چھُ باوان۔ زَن چھُ ٹریکٹر چلاوان۔ خدایا رحم۔ مےٚ باسان پانہٕ ہا بہٕ شۄنٛگہٕ، مےٚ کَتھ چھِ أمۍ سٕنٛدۍ کھرٛۄکھ وۄنۍ بوزٕنۍ۔ شۄنٛگ سا۔ او ڈیڈیا، او ڈیڈیا۔ او کیٛاہ ہو؟ وۄتھ تھوٚد۔ ہے تَلہ بوٗچھ ٹایم، پاگل ہا کوٚرتھس۔ ہے وُنہِ ہا چھِ 15 مِنٹ، تَلہ ترٛاو آرام۔ ہے نا، بہٕ ہا کھٮ۪مَے روز ییٚتی شۄنٛگو۔ نیر، نیر کھیو ژٕ، بہٕ کھٮ۪مہٕ پننِس ٹایمس پٮ۪ٹھ برابر، نیر۔ پتہ کھےٚ خبر کر۔ نیر، نیر ژٕ، مغزا کھیٚتھم۔ آے پانا درٛاے نیٚنٛدٕر۔ گۄڈٕ چھا ڈیڈی کم کنجوٗس۔ وَنیمَس آز چھُ ماہِ رمضانُک گۄڈٕنیُک دۄہ، ماز اَن تہٕ۔ أنِم أمۍ دالہِ پھٔلۍ۔ یِم بیٖٹھۍ أمۍ ۂٹِس وۄنۍ۔ وۄنۍ پھیران دۄہَس پیش یٔڈ۔ سحرَس گژھِ ہے میوٗٹھا میوٗٹھا سیُن آسُن، یہِ چھِ مَزٕ ہیوٗ یِوان۔ وۄنۍ کیٛاہ کَرو، وۄنۍ چھُ کھیوٚن۔ الحمد للہ رب العالمین۔ شُکُر بنہِ میانہِ خۄداے چٲنِس آسنَس کُن۔ وۄتھ سا پانہ، بہٕ نیرٕ مسجد شریٖفَس کُن وۄنۍ۔ وۄنۍ روٗدۍ 2 مِنَٹ بانگہِ۔ آ۔ ہے مٔمی، وَلہ نِیِم بانہٕ، بہٕ نیرٕ مسجد شریٖفَس کُن۔ اَدٕ نیر ژٕ نٮ۪مازِ، یہِ کیٛاہ بہٕ تُلہٕ پانَے۔ اَدٕ ٹھیٖک حظ چھُ۔ ہو، پانہ ترٛاو پاور یَلہٕ۔ چھے بہٕ ٹایم کیٛاہ چھُ؟ او، وُنے چھِ مےٚ 59 سیکنڈ۔ پانہ کھےٚ آرام سان سحر یٔڈ بٔرِتھ۔ اَدٕ أمِس نیٚچوِس ٲس مےٚ اوٚتاوٲلی۔ او، 15 مِنٹ برٛونٛہہ وٲتِتھ۔ آے ہوے۔ اوے، اَدے موجے، یورے چھَم باسان ژھٮ۪نان۔ اوے، ہے لۄکٕٹۍ أنٛدرَم چھِم بَڑٮ۪ن أنٛدرَمَن کھٮ۪نہِ یِوان۔ اوے، مےٚ باسان بہٕ ژھٔٹراو، نَتہٕ مَرٕ بہٕ۔ اوے، اوے۔ مگر یہِ چھِ خۄداے سٕنٛدِ طرفہٕ آسان آزمٲیِش۔ ہے، مےٚ پَزِ کَرُن برداش، کیٛازِ خۄداے چھُ برداش کَرَن والٮ۪ن سۭتۍ۔ ہے، حالَس کَرَے بہٕ آرام۔ ژٕ کیٛاہ کَران وٲے وٲے صلاح، خٲرٕے چھو؟ ہے، کینٛہہ نہٕ نسیٖمے۔ ہے، بۄچھِ سۭتۍ ہے کٔرنَم پین تھوڑا۔ ہے، وَلہٕ تیٚلے دِمے بہٕ بَتہٕ پھوٚل، بَتہٕ چھی وُنہِ۔ ہے، ناے، ناے۔ ہے، بہٕ کَرٕ برداش۔ ہے، تیٚلہِ ما لاگہٕ وٲے وٲے کَرُن۔ اے۔ مےٚ سا کٔرِتھ أتی۔ ہتے یہِ پانے روزہکھ روزدر۔ ہے پتے باسی ژےٚ ییٚلہِ بتہٕ ٹٹھُل کھیوٚوُتھ۔ ژےٚ کیٛاہ باسی؟ ہا لوٚگ سا بلاے، یتھ ہا چھو گرمہٕ بلاے، گرمہٕ ترٛٹہٕ چھو وسان آز۔ ہتا ترٛیش آسیو لٔجمٕژ۔ رٹ سا، چےٚ سا پِنکی جانے ترٛیش۔ چے ترٛیش۔ ہے، یہِ چھِنہٕ ترٛیشی مانان چیٚنۍ۔ وَلے، وَلے چے ترٛیش ژٕ۔ خۄدا سٕنٛز خۄداوندی کیٛاہ چھےٚ؟ یِم جانور چھِنہٕ یَتھ ترٛیشہِ کُن وٕچھٲنی۔ یِمَن تہِ چھُ شاید پَے، آز چھُ گۄڈٕنیُک دۄہ ماہِ رمضانُک۔ اَدٕ وٕچھتَکھ یِم اِنسان، یِمَن چھَنہٕ اَمہِ ماہِ رمضانٕچ کانٛہہ قدرٕے۔ أڑۍ چھِ وَنان، أسۍ چھِ جِم کَرنہِ گژھان، اَسہِ گژھِ کیٛاہ تانٮ۪تھ، اَڑٮ۪ن کیٛاہ تام۔ ہتا یہِ ہا چھُ بیکلو رحمتُک رٮ۪تھ، مغفرتُک رٮ۪تھ۔ اَدٕ پانہٕ نیر۔ یہِ چھا کم گرمہٕ بلاے؟ اوہ ہو، حوض گوٚو مےٚ خۄشُک۔ کرے کۄلہٕ کٔس۔ Oh no! ہاے، مےٚ گوٚو ترٛیش گوٚل نِنٛگلِتھ، مگر یہِ گوٚو الگٲبٕے، یہِ چلہِ۔ بہٕ چَمے بیٛاکھ دام تہِ الگٲبٕے۔ یہِ تہِ گوٚو الگٲبٕے۔ آ، یہِ تہِ گوٚو الگٲبٕے۔ آ، یہِ تہِ گوٚو الگٲبٕے۔ آ، یہِ تہِ گوٚو الگٲبٕے۔ اَتھ الگٲبَس چھُ بَڑٕ لُطُف۔ مےٚ باسان، بہٕ کھٮ۪مَے بَتہٕ ترٛکھ تہِ أنٛدرٕ الگٲبٕے۔ آ، بۄچھے لٔج۔ او ٹاٹھیا، ٹاٹھیا، ژٕ کیٛاہ کران یَتٮ۪تھ؟ ہے، کِہیٖنۍ نا گوٚبریا، مےٚ گٔیاو ٲس خۄشٕک۔ مےٚ کٔرٕے تَوَے کۄلہٕ کٔس۔ ہے، ژٕ آسُکھ شاید ترٛیش چٮ۪وان، مےٚ وٕچھا ہُتہِ پٮ۪ٹھ اوسُس بہٕ وٕچھان۔ ہے نا گوٚبریا، ژےٚ چھے روزدٔری سۭتۍ أچھَن یِتسٕے کالَس گاش تھوٚکمُت، بہٕ کَتہِ چَمہٕ ہا ترٛیش؟ بے روزدار چھُس۔ ہے، مگر یہِ ٲس فُل ٹنکی سۄ مےٚ بٔرمٕژ، یہِ کیٛاہ أڑٕے وٕنکٮ۪س؟ یہِ مےٚ دِژ نا گوٚبنَن ترٛیش، گوٚبنَن دِژٕم نا ترٛیش۔ بہٕ تہِ چَمہٕ ہا ترٛیش، ژٕ ما چھُکھ بیکٕل؟ او ڈیڈیا، بہٕ وَنہٕ تَتھ پوٚزُے، مےٚ چھُ باسان ژٕ اوسُکھ ترٛیش چٮ۪وان۔ او میٛانہِ گوٚبریا، وُنہِ ہا چھُ ماہِ رمضانُک گۄڈٕنیُکُے دۄہ۔ گۄڈٕنِکے دۄہ پٮ۪ٹھ لوٚگُے ژےٚ دُن دُگوش گژھنہِ۔ بہٕ چَمہٕ ہا ترٛیش، تیوٗت بیکٕل نا چھُس نہٕ۔ پَکو اَندَر۔ مےٚ باسیو۔ السلام علیکم۔ وعلیکم السلام۔ میون رحیما، ژٕ اوسکھا ٹھیٖک؟ ہے، اہن حمدا خۄدایَس کُن۔ ہے، ژٕ وَنتَم، ژٕ کیٛاہ سونٛچان؟ ہے، سونٛچان چھُس یَتھ ماہِ رمضانَس منٛز کوٗتاہ سکوٗن چھُ أکِس اِنسانَس میلان۔ ہے، اہن صحیح حظ چھُکھ وَنان، یَتھ منٛز حظ چھےٚ برکتٕے برکت خۄداے سٕنٛدِ طرفہٕ وَسان۔ ہے رحیما، ژٕ وَنتہٕ مےٚ، روزدار چھُکھا؟ ہے، اہن بہٕ حظ چھُس روزدار۔ ژٕ تہِ آسَکھ روزدارٕے، چون چھُ مےٚ پَتہٕے، ژٕ چھُکھ بَچپَن پٮ۪ٹھ روزدار روزان۔ رَٹ سا عبدالرحیٖم، چےٚ تَمِکۍ دَما۔ رَٹ۔ أچھ ڈٔڈِس ما کَرِ اَتھ؟ پَتہٕ کیٛاہ؟ آ، تَمے موٗجوٗب آیاسے بہٕ یور۔ اچھا۔ مےٚ چھُ سُہ کھَنُن وُنی تہٕ تَمہِ موٗجوٗب مےٚ دوٚپ یِکوَٹَے کھَنو۔ ہے، تیٖژ چھِ آسان ہٮ۪کَتھ یَتھ روزدٔری منٛز کھَنو تھٔج ٹیوٗر، اَتھ ہسا گوٚو اَنُن ٹریکٹر وول، سُے وایَس تہٕ رۄپیہِ 10 دِمو تٔمۍ سٕے۔ زُو نہ سا گژھِ نہٕ ژَٹُن یَتھ ماہِ رمضانَس منٛز۔ ہے، مےٚ وَنے چانہِ وَرٲیی ٹریکٹر وٲلِس، تٔمۍ مون نہٕ کینٛہہ۔ دوٚپُن، اگر تَتہِ پانٛژھ شےٚ کنال آسہٕ ہن وایِنۍ، تیٚلہِ یِمہٕ ہا بہٕ تَپٲرۍ۔ مگر تَتہِ چھِ مَرٕ شےٚ، تِمَن پٮ۪ٹھ کھسہٕ نہٕ بہٕ تور کینٛہہ۔ ہے، مےٚ چھُنا بٲے سُنٛد نیٚچوٗ چلاوان ٹریکٹر۔ ہے، بہٕ ہسا وَنہٕ تٔمۍ سٕے، سُے دِیَس پَہر کھنٛڈ۔ عبدالرحیٖما، ہو، کُجا سُہ برٛہِم چون صحت، سہن سۭتۍ اوسُکھ ژٕ دَب کران۔ آز نہ چھُکھ نہٕ ہٮ۪کان زٔمیٖن پاو تہِ کھٔنِتھ، ختم ہا چھُکھ گوٚمُت۔ ہے، اہن حظ، صحیح حظ چھُکھ وَنان۔ وۄنۍ کَتہِ حظ چھُ مےٚ سُہ صحت؟ آز حظ چھُنہٕ آسان۔ ہے، پوٚز حظ چھُ، بُجرٕ سۭتۍ حظ چھِ گژھان فرق، مگر ژےٚ حظ چھُے سُہ مَس تیُتھُے کَوٕ پَکھ ہیوٗ، یَتھ حظ سٲری ٲسۍ عاشق تہٕ دیوان، ہاں؟ اوہو ہو ہو۔ او ڈیڈیا، ژٕ کیٛاہ تَموکھ چٮ۪وان؟ ہے، ٹٮ۪ٹھ کھٔژٕم تہٕ تَمٲکۍ دَما چیوٚو۔ اَدٕ ژٕ کھیٚیَتھ نا سحر؟ ہے، بیٚیہِ چھُس روزدَر، مےٚ کیٛاہ چھُ؟ کیُتھ روزدَر؟ تَلہٕ سا یہِ سَمجھاتَن۔ او گوٚبرا، ژٕ کیٛازِ چھُکھ وَنان أمِس ژٕ چھُکھ نہٕ روزدَر؟ اَدٕ کیُتھ روزدَر چھُ یہِ؟ تۄہہِ یہِ تَموکھ چیوٚو؟ ہے گوٚبرا، اَتھ نہ چھُنہٕ کینٛہہ۔ یہِ حظ چھُ خۄشِک، یہِ حظ چھُ ہوٚکھ ہوٚکھ۔ اگر ہِرِس پٮ۪ٹھ سرٛیٚہہ دار پیٚیہِ نا کینٛہہ، تَمہِ سۭتۍ چھِ دُہٕلۍ کھاہ گژھان۔ تَموکھ، سِگریٹ، ناس، یِمو چیٖزو سۭتۍ چھِنہٕ دُہٕلۍ کھاہ گژھان کینٛہہ۔ ہے، اَہن، یہِ تَموکھ چھُنا نَشہٕ، اَمہِ سۭتۍ چھِنا روزٕ پھٕٹان۔ ہے گوٚبرا، اَسہِ ہا گٔے مگر پَنٕنۍ 60 ؤری یَتھ روزدٔری منٛز تَموکھ چٮ۪وان۔ تۄہہِ چھو سٲلِم عبادت سۄ ضایع، تہٕ روزٕ تہِ چھا ضایع؟ ہے نا گوٚبرا، پَزے چھا اَمہِ سۭتۍ روزٕ پھٕٹان یِمو چیٖزو سۭتۍ؟ اَدٕ کیٛاہ چھا پھٕٹان؟ تۄہہِ چھُو نا پَتہ یہِ اوسمُت؟ ہے گوٚبرا، پٔزۍ پٲٹھۍ چھا اَمہِ نَشہِ سۭتۍ روزٕ پھٕٹان؟ ہے، اَدٕ کیٛاہ اوسو وَنان؟ ہے، تیٚلے چھِ اَسہِ پٔزۍ پٲٹھۍ 50 ؤرِیَن ہٕنٛز عبادت کۄلے ژھٕنمٕژ۔ ہے گوٚبرا، اَسہِ کیٛاہ چھُ وۄنۍ کَرُن؟ تُہۍ کٔرِو دِلہٕ سان توبہٕ، دَپَس، خۄدایا، أسۍ چھِ وٕنیُک تام ٲسمٕتۍ غفلتَس منٛز، اَسہِ دِ معٲفی، اَسہِ چھِنہٕ پَتہ اوسمُت یہِ کینٛہہ۔ ہے عبدالرحیٖما، ہے گوٚبُر ہا چھُ مےٚ صحیح وَنان۔ ہے غلام رسولا، یَتھ جِجیٖرَس ژھٕنو نار، أزکہِ پٮ۪ٹھ نہ چٮ۪مو نہٕ أسۍ تَموکھ۔ تَلہ ژھٕن دارِ کِنۍ بۄن، ژھٕن دارِ کِنۍ یہِ بۄن۔ ہاے خۄداے، اَسہِ بخشِز۔ ہاے میٛانہِ خۄداے۔ او ڈیڈیا، واریاہ چھِ تِم لُکھ یِم تُہٕنٛدۍ پٲٹھۍ چھِ ماہِ رمضانَس منٛز نَشہٕ کَران، مگر پَتہٕ چھِ وَنان أسۍ چھِ روزدار۔ تِمَن حظ چھِنہٕ پَتہ تِم چھِ دھوکَس منٛز آسان۔ اَہنہٕ گوٚبریا، چٲنۍ کَتھ ہا چھےٚ پوٚز، آز ہا کھوجَتھ ژےٚ اَسہِ أچھ۔ غلام رسولا، عصرٕچ بانٛگ تہِ پٔرٕکھ، وۄتھ أسۍ ہا پَرو نٮ۪ماز، بیٚیہِ ہا کَرو تَپٲری توبہٕ تہِ۔ وۄتھ۔